اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ آز چھُ سون نوٚو ٹاپک، یہِ چھُ سبق نمبر 10۔ اَمہِ ٹاپکُک ناو چھُ، ییٚمہِ سبقُک ناو چھُ مرغا بولا۔ بہٕ تھاوٕ اُمید تُہۍ بوٗزِو غورٕ سان۔ چلو، أسۍ کرو شروع۔ اٹھو بچو، ہوا سویرا، سورج نکلا، بھاگا اندھیرا، ٹھنڈی ٹھنڈی آئی ہوائیں، مہک رہی ہیں خوب فضائیں، تارے اپنے گھر کو بھاگے، آگے پیچھے پیچھے آگے۔ چڑیا نے اپنا منہ کھولا، چھت پر چڑھ کر مرغا بولا، اب ہم سب بھی اٹھ جائیں، باغ میں جا کر دوڑ لگائیں۔ پیارے بچو، ییٚلہِ تہِ کانٛہہ راتھ چھِ یِوان، اَمہِ اَنہِ گَٹہِ پَتہٕ چھُ اَکہِ صُبحُک آغاز گژھان۔ اَتھ آغازَس منٛز، اَمہِ صُبحُک آغاز ییٚلہِ گژھان چھُ، تہٕ اَمہِ کِس آغازَس منٛز چھُ پرٛٮ۪تھ کانٛہہ، سُہ اِنسان ٲسِن، سُہ جانوَر ٲسِن، یہِ چھُ خوشی سۭتۍ، مطلب، آشنا آسان۔ یہِ چھُ خوشی سۭتۍ خۄش آسان، تِکیٛازِ اَمہِ اَنہِ گٔٹۍ روز ہُنٛد ہسا گوٚو اختتام، وۄنۍ ہسا آو صُبح۔ بذاتِ خۄد چھُ اکھ اِنسان یا یہِ جانور یہِ احساس کران پٲدٕ پننِس پانس منٛز کہِ صُبحُک آغاز سا گوٚو۔ تہٕ یِتھے پٲٹھۍ چھِ اکھ مثال اکھ اَسہِ ییٚتٮ۪تھ ییٚمِس کۄکرٕ سٕنٛز، یُس یہِ وَنان، "اٹھو بچو ہوا اندھیرا"، یُس یہِ شٲعر چھُ، ییٚمۍ یہِ نظم لیٚچھمٕژ چھِ، یہِ چھُ أکِس کۄکرٕ سٕنٛز مثال دِوان اَسہِ ییٚتٮ۪تھ۔ "اٹھو بچو ہوا سویرا، سورج نکلا بھاگا اندھیرا۔" اے بچو، تُہۍ ؤتھِو سا، صُبحُک وقت ہسا آو، یعنی دُہُک آغاز سا گوٚو۔ تۄہہِ ہسا چھُو پننہِ کامہِ ہُنٛد آغاز کرُن۔ یہِ چھُنہٕ بچنَے یوت، یہِ چھُ اَسہِ تہِ۔ "سورج نکلا بھاگا اندھیرا"، آفتاب ہسا کھوٚت، یہِ انہِ گوٚٹ ہسا ژوٚل۔ "ٹھنڈی ٹھنڈی آئی ہوائیں"، ییٚلہِ صُبحس صُبحٲے چھُ اِنسان وۄتھان، تۄہہِ آسہِ یہِ پانہٕ تہِ وُچھمُت کہِ صُبحٲے ییٚلہِ اِنسان چھُ وۄتھان، بَڑٕ ٹھنڈٕ ٹھنڈٕ ہوا چھُ پرٛٮ۪تھ سایڈٕ یِوان، تازٕ ہوا چھُ یِوان۔ "مہک رہی ہیں خوب فضائیں"، زَن تہِ چھُ باسان پرٛٮ۪تھ سایڈٕ سُہ مُشُک یِوان۔ "تارے اپنے گھر کو بھاگے"، تارے چھِ وَنان تارکن، یِم آسمانس پٮ۪ٹھ چھِ۔ دَپان، تِم ہسا گٔے پنُن گرٕ۔ "آگے پیچھے پیچھے آگے"، اکھ أکِس پتہٕ۔ "چڑیا نے منہ اپنا کھولا، چھت پر چڑھ کر مرغا بولا۔" دَپان، چڑیا ہسا چھِ کھسان چھتو پیٚٹھۍ، یا یہِ کۄکُر ہسا چھُ کھسان چھتو پیٚٹھۍ، یہِ ہسا چھُ کران بانٛگہٕ بانٛگ۔ "آؤ ہم سب بھی اٹھ جائیں۔" ؤتھِو سا، یِم شۄنٛگِتھ چھِو، یِم تہِ آرامس منٛز چھِو، تُہۍ کٔرِو سا پننہِ دُہُک آغاز، یۄس سا تۄہہِ ذمہٕ دٲری چھو، سُہ نِباونٕچ کوٗشِش کٔرِو سا۔ "باغ میں جا کر دوڑ لگائیں۔" چلو، أسۍ سا گژھو مٲدانَس منٛز أتھۍ، ییٚلہِ صُبحس صُبحٲے چھُ اِنسان وۄتھان، یہِ چھُ ضروٗری سیر و تفریح کَرُن۔ پرٛٮ۪تھ کانٛہہ اِنسان چھُ کَران، أسۍ تہِ چھِ کَران۔ تۄہہِ تہِ پَزیو کَرُن سیر و تفریح صُبحٲے۔ تَمہِ سۭتۍ چھُ اِنسان سُنٛد صحت روزان ٹھیٖک تہٕ دۄہُک آغاز چھُ ٹھیٖک گژھان۔ تہٕ أتھۍ سۭتۍ چھِ کینٛہہ بۄنہٕ کَنہِ الفاظ، یِہُنٛد معنی بہٕ تۄہہِ سمجھاوٕ۔ سویرا گوٚو صبح کا وقت، اندھیرا تاریکی، ٹھنڈی سرد، چھت سایباں، مہک خوشبو۔ سوال نمبر 2، سوچیے اور بتائیے۔ نمبر 1، اندھیرا کیسے بھاگا؟ پیارے بچو، یہِ سوال چھُ گۄڈٕنیُک، اندھیرا کیسے بھاگا؟ انہِ گوٚٹ کِتھ پٲٹھۍ ژوٚل؟ اَمیُک جواب چھُ، سورج نکلنے سے اندھیرا بھاگا ہے۔ یعنی ییٚلہِ سُہ آفتاب درٛاو، انہِ گوٚٹ سُہ ژوٚل پٲنۍ پانے۔ نمبر 2، تارے کہاں گئے؟ دپان تارک کوٚت سا گٔے؟ تارے اپنے گھر کو بھاگے، وہ بھی اپنی جگہ گئے۔ سوال نمبر 3، مرغے نے کیا کیا؟ اَمیُک جواب چھُ، مرغے چھت پر چڑھ کر بولا کہ آؤ ہم سب اٹھ جائیں۔ نمبر 4، دوڑ کہاں لگانی چاہیے؟ اَمیُک جواب چھُ، دوڑ باغ میں لگانی ہے۔ سوال نمبر 3، کالم الف کو کالم بے کے ساتھ ملا کر مصرعے مکمل کیجیے۔ دپان، یُس سا یہِ کالم الف چھُ، ییٚتٮ۪تھ تہِ بنٲیِتھ، کالم بے چھُ بنٲیِتھ، یِم رلٲیِو سا پانہٕ ؤنۍ، تاکہِ یِم مصرعہٕ سا گژھن کمپلیٖٹ، مکمل۔ سورج، کالم الف چھُ سورج، اتھ چھُ کالم بے یَس منٛز اتھ سۭتۍ مصرعہٕ، سورج نکلا بھاگا اندھیرا۔ یِتھے پٲٹھۍ چھُ مہک، مہک رہی ہے خوب فضائیں۔ یِتھے پٲٹھۍ چھُ تارے، تارے اپنے گھر کو بھاگے۔ نمبر 4، چڑیا، چڑیا نے اپنا منہ کھولا۔ 5، باغ میں جا کر دوڑ لگائیں۔ یِتھے پٲٹھۍ چھُ پیارے بچو سوال نمبر 4، حروف جوڑ کر الفاظ بنائیے۔ دپان یِم ہسا یِم الگ الگ حروف چھِ لیکھِتھ، حرف چھِ لیکھِتھ، یِم رلٲیِو سا، یِمن بنن الفاظ۔ مثال کے طور پر بے الف با غین باغ۔ یِتھے پٲٹھۍ چھُ الف مد آ گا بوٚڑ یے گوٚو آگے۔ یِتھے پٲٹھۍ چھُ میٖم ہے کیف گوٚو مہک۔ یِتھے پٲٹھۍ چھُ بیٛاکھ لفظ بچو، خاے واو بے خوب۔ یِتھے پٲٹھۍ چھُ بیٛاکھ لفظ بچو، دال واو ڈے دوڑ۔ یِتھے پٲٹھۍ چھُ پیارے بچو، میٖم نوٗن ہے گوٚو منہ۔ تہٕ أتھۍ سۭتۍ سپدیو أزیُک یہِ ٹاپک سون اختتام۔ انشاء اللہ تعالیٰ کرو صُبحس بیٚیہِ مُلاقات۔ بِہِو خۄدایَس حوالہٕ۔